خوٗبصوٗرتی ہُنٛد راز چھِ تِمَن چیٖزَن منٛز، یِم بِلکُل اَسہِ گَرَس منٛز چھِ موٗجوٗد آسان، سٲنِس کِچنَس منٛز۔ یَپٲرۍ وٕچھتو، مےٚ نیوٗ اَکھ چَمچہٕ کھنٛڈ، یہِ ترٛوو مےٚ یَتھ لۄکچہِ تایہِ رَژھِ منٛز، تہٕ بیٚیہِ نیوٗم اَمے چَمچہٕ سۭتۍ اوٚڑ چَمچہٕ لیٚدٕر۔ یہِ چھُ اَمیُک میجرمنٹ فی الحال، تہٕ اَمہِ پَتہٕ رَلاوُن یہِ اَصٕل پٲٹھۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھَم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، لیٚدٕر تہٕ کھنٛڈ رَلوو مےٚ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ یہِ دۄدٕ قطرٕ، تہٕ اَمہِ پَتہٕ رَلاوُن بیٚیہِ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھُ لاگُن یہِ گیسَس پٮ۪ٹھ، اَتھ چھِ کھالٕنۍ گرٛٮ۪کھ۔ واریاہَن ویورَن ہٕنٛز ٲس فرمٲیش زِ اَسہِ ؤنۍتو سِکنہٕ خٲطرٕ کینٛہہ ہوم ریمِڈی، ییٚمہِ سۭتۍ زَن أسۍ سٲنۍ سِکِن گژھِ ہا خوٗبصوٗرت، تہٕ بیٚیہِ یُس یہِ سِکنہِ منٛز خۄشکی وۄشکی چھِ آسان، یہِ تہِ گژھِ ہا دوٗر۔ ڈرٛاینٮ۪س آسہِ یا وۄنۍ آسہِ کٲنٛسہِ زیادٕ آیلی سِکِن، تۄہہِ سارنٕے باپتھ چھِ یہِ سٮ۪ٹھٕے مُفیٖد۔ اَمہِ سۭتۍ گژھِ ژَمہِ ہُنٛد داغ، کرٛیٚہنیٛار ویٚہنیٛار سورُے ٹھیٖک، بِلکُل گژھِ سفید چِٹہٕ ہِش سِکِن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، گیس زول مےٚ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن کھَلَن۔ اَتھ چھُ مےٚ مِنٹَس 1.5 مِنٹَس گرٛٮ۪کناوُن تہٕ اَمہِ پَتہٕ بَنہِ اَتھ موٚٹ موٚٹ پیسٹ ہیوٗ۔ گیسَس چھِ مےٚ بِلکُل لو فٕلیم تھٲومٕژ۔ أسۍ چھِ گَرَس منٛز رَنان، پاکان، چھَلان، چھۄکان تہٕ گَرٕد چھِ کھَسان، بانَن ہُنٛد تیٖل سیٚپِر چھُ اَتھَن لاران تہٕ بٕتھِس تہِ چھُ آسان بَگارُک یہِ تیٖل لوٚگمُت۔ تِتھ کٔنۍ ییٚتٮ۪تھ أسۍ رَنان پاکان چھِ، تَتٮ۪تھ چھُو تُہۍ وٕچھان، پٮ۪ٹھ کَنۍ چھِ بُخارِ تہِ لَگان اَمہِ تیٖلُک سیٚپِر، حالانکہِ تور چھُنہٕ تیٖل آسان آمُت لاینہٕ کینٛہہ۔ تہٕ تِتھَے کٔنۍ چھِ سٲنِس بٕتھِس تہِ اَمہِ تیٖلُک بَگارُک سیٚپِر لَگان، رَننہٕ پاکنُک بۄہ چھُ یُس چھُ لَگان، تہٕ اَمہِ سۭتۍ چھِ سٲنۍ سِکِن گژھان ہَنا خراب، یا وَنو مٲلہٕ چھِ گژھان۔ حالانکہِ أسۍ چھِ صابنہِ سۭتۍ اَتھٕ بُتھ کھۄر چھَلان، بِلکُل صاف تھاوان، مگر یہِ مَل چھُنہٕ سانہِ سِکنہِ پٮ۪ٹھ وۄتھان کینٛہہ۔ تَمہِ سۭتۍ چھِ ژَم پھٔہر گژھان، عجیٖب گژھان، کَلَر گژھان ژَمہِ ہُنٛد چینج، ڈیڈ سِکِن چھِ آسان جَمیمٕژ ژَمہِ پٮ۪ٹھ، یا چھُ آسان سَن بٔرٕن گوٚمُت، یا چھِ کینٛہہ داغ واغ آسان پیوٚمُت۔ تَمہِ باپَتھ چھِ یہِ ریمِڈی کٲفی مُفیٖد۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو فٲیدٕ۔ کینٛہہ لیڈیٖز چھِ پارلر گژھان تہٕ پَتہٕ چھِ کَرناوان فیشَل۔ تَمہِ فیشلٕچ سُہ شاین چھِ روزان 10 ٹُو 15 دۄہَن پٮ۪ٹھ، بیٚیہِ چھُ پٮ۪وان تَتہِ جان رۄپیہِ 10 تہِ خرچاونہِ۔ پرٛٮ۪تھ کانٛہہ چھُنہٕ ایفٲرڈ کَران کینٛہہ پارلر گژھُن۔ تُہٕنٛدِ باپَتھ چھِ یہِ بہتریٖن سے بہتریٖن ہوم ریمِڈی۔ تُہٕنٛز سِکِن کَرِ بِلکُل صاف۔ صافٕے یٲژ نہٕ کینٛہہ، بلکہِ سفید چِٹہٕ ہِش سِکِن گژھِ تۄہہِ اَمہِ سۭتۍ۔ مےٚ چھِ وۄمید تُہۍ تھٲیِو پوٗرٕ دھیان تہٕ تُہۍ بوٗزِو، ویٖڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ سٲری ٹِپٕس شِیر، سٹیپ باے سٹیپ۔ تہٕ یِمَن دانہٕ آسَن بٕتھِس، تِمَن تہِ وَنہٕ بہٕ تِم کِتھ کٔنۍ کَرَن یہِ استعمال، تہٕ یِمَن نارمَل سِکِن آسہِ، تِمَن تہِ وَنہٕ بہٕ یہِ کِتھ کٔنۍ کَرَن تِم استعمال۔ یَپٲرۍ کِنۍ کوٚر مےٚ گیس بنٛد تہٕ یہِ کوٚر مےٚ ہَنا ٹھنٛڈٕ، تھوڑا سا شیٚہلو مےٚ یہِ۔ وۄنۍ کَرٕ بہٕ اَتھ اَتٮ۪تھ کافی پاکٮ۪ٹ اَکھ ایڈ۔ اگر مقدارَس منٛز رَژھ دٲنۍ کَم زیادٕ گژھِ، اَتھ چھُنہٕ پَرواے کینٛہہ، بیٚیہِ چھُنہٕ یِمَن چیٖزَن کٕہٕنۍ تہِ سایڈ اِفیکٹ آسان۔ ییٚتٮ۪ن چھُ یہِ توٚتُے توٚتُے تہٕ تٔتھۍ سۭتۍ کوٚر مےٚ اَتھ ییٚتٮ۪ن کافی پاکٮ۪ٹ اَکھ تہِ ایڈ۔ اَمہِ پَتہٕ چھِ یہِ بِلکُل اَصٕل پٲٹھۍ رَلاوُن۔ تُہۍ چھِو وٕچھان اَتھ کیُتھ موٚٹُے موٚٹُے پیسٹ چھُ بَنان۔ اَمہِ پَتہٕ چھُ وۄنۍ اَتھ اوٹ تہِ رَلاوُن۔ وۄنۍ گوٚو اوٹ رَلاونہٕ برٛونٛہہ چھُ گۄڈٕ اَکھ سٹیپ یُس بہٕ تۄہہِ سۭتۍ شِیر کَرٕ، یعنی کہِ دانہٕ یِمَن بٕتھِس آسَن درٛامٕتۍ، تِمہٕ مَتھَن آٹہِ وَرٲیی گۄڈٕنٮ۪تھ، یوٚتام تِمَن تِم دانہٕ وانہٕ ٹھیٖک گژھن۔ تِکیٛازِ آٹہِ سۭتۍ چھِ تھوڑا پھہریٛار لَگان، سِکرَب ہیوٗ گژھان اَتھ، تہٕ یۄس بٕتھِس تِم ویٚٹھۍ ویٚٹھۍ دانہٕ چھِ آسان، پھٮ۪پھر ہِش چھِ آسان، تِمَن چھِ تھوڑا گژھان پرٛابلِم، اگر زَن تِم بٕتھِس رَگڑ رَگڑ دِن۔ وۄنۍ أنۍ مےٚ یَتھ نِکِس گِلاس پیٖنٛتِس منٛز زامہٕ دۄد چَمچہٕ اَکھ زٕ، یہِ کَرٕ بہٕ أتھۍ سۭتۍ مِکٕس۔ وۄنۍ یِمَن بٕتھِس دانہٕ آسَن، پھٮ۪پھر ہی آسَن، تِم رَلاوَن یہِ زامہٕ دۄد ہَن اَتھ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ مَتھَن اَتھ بٕتھِس، اَتھَن تہِ کھۄرَن تہِ مَتھَن۔ دانہٕ چھِ اَکثر بٕتھسٕے آسان، تہٕ بٕتھِس کَرَن تِم وارٕ وارٕ اَمیُک مَساج، تہٕ پَتہٕ تھاوَن یِہوٚے أڑِس گَنٹَس کھَنٛڈَس یا 20-25 مِنٹَن تھٲیتَن، 20 مِنٹَن تھٲیتَن، ییٚمہِ ساتہٕ تۄہہِ فُرصت آسہِ۔ تَمہِ پَتہٕ چھِ بُتھ بِلکُل اَصٕل پٲٹھۍ چھَلُن صابنہِ سۭتۍ، تہٕ بٕتھِس چھُنہٕ زیادٕ زٕل زٕل دیُن کینٛہہ، یِمَن زَن یہِ آسہِ دانہٕ وانہٕ بٕتھِس، تِکیٛازِ پَتہٕ چھِ یِمَن دانَن رَس ہیوٗ نیران اَڑٮ۪ن، پَتہٕ چھِ پھٔہلان یِم دانہٕ، بٕتھِس چھِ ایٚلَرجی ہِش باسان، بُتھ چھُ وۄزلان۔ تَمیُک گژھِ تۄہہِ خیال روزُن۔ وۄنۍ یِمَن نہٕ بٕتھِس دانہٕ وانہٕ چھِ کینٛہہ، تِمَن چھِنہٕ زامُت دۄد ایڈ کَرنٕچ ضوٚرَتھ کینٛہہ۔ تِم ترٛاوَن اَتھ اَتٮ۪تھ بیٚیہِ دۄدٕ قطرٕ ہَن، اگر باسہِ یِمَن ضوٚرَتھ لَگہِ اَتٮ۪تھ۔ اگر زَن موٚٹ پَہَن گوٚو زیادٕ، تہٕ اَتھ چھُ اَتھ سٹیجَس پٮ۪ٹھ اوٹ رَلاوُن تُہٕنٛدِ باپَتھ، یعنی کہِ یہِ ٲرۍ دار ہٮ۪کو أسۍ پَتہٕ اَمہِ سۭتۍ مَساج کٔرِتھ۔ ہفتَس منٛز دۄیہِ لَٹہِ، یِمَن دانہٕ آسَن، تِم کٔرۍتَن ہفتَس منٛز اَکہِ لَٹہِ ییٚمہِ سۭتۍ مَساج، یَتھ زَن وۄنۍ یہِ اوٹ چھُ ترٛاونَے۔ ہلکہٕ ہلکہٕ مَساج تِمَن بٕتھِس کَرُن۔ وۄنۍ پھِرون یہِ مِکسچَر یَتھ باولہِ منٛز تہٕ بہٕ ہاوٕ تۄہہِ اَتھَس پٮ۪ٹھ یہِ کِتھ کٔنۍ چھُ مَتھُن۔ ییٚمِس وۄنۍ یہِ دانہٕ بُتھ آسہِ، دانہٕ آسَن درٛامٕتۍ، بٕتھِس منٛز آسہِ خرٲبی، پھٮ۪پھر ہی آسان، سُہ ہیٚکہِ یِہوٚے زامُت دۄدار مٔتھِتھ، کَرِ سُہ ہلکہٕ ہلکہٕ مساج بٕتھِس۔ رگڑ دِیہِ نہٕ کینٛہہ۔ رگڑ چھُنہٕ تٔمِس اِنسانَس دیُن کینٛہہ، ییٚمِس دانہٕ آسَن بٕتھِس پٮ۪ٹھ واریاہ۔ یِتھ کٔنۍ ییٚلہِ ہلکہٕ ہلکہٕ مساج دیُت، تھوٚو پَتہٕ 10-15 مِنٹَن یا 20 مِنٹَن۔ بَس یِتھَے کٔنۍ چھِ اَتھ ہلکہٕ ہلکہٕ پھَش دیُن، یہِ گژھِ گژھُن سِکنہِ منٛز جذب۔ رگڑ چھُنہٕ دیُن کینٛہہ، یہِ چھُ بٕتھِس تہِ، اَتھَن تہِ، کھۄرَن تہِ۔ بہٕ چھَس وَنان، بٕتھِس چھُنہٕ رگڑ دیُن کینٛہہ۔ تِمَن یِمَن زَن بٕتھِس پٮ۪ٹھ دانہٕ آسَن، پھٮ۪پھر ہی آسَن، تِمَن پَزِ ہلکہٕ ہلکہٕ مساج کَرُن أکیٛاہ یِتھَے کٔنۍ۔ تہٕ پَتہٕ ییٚلہِ یہِ جذب ہیوٗ گوٚو تہٕ پَتہٕ پَزِ چھَلُن۔ تِمَن چھُ یہِ صرف ہفتَس منٛز اَکی دۄہ استعمال کَرُن، یِمَن زَن بٕتھِس پٮ۪ٹھ دانہٕ وانہٕ آسَن۔ ییٚتھۍ ویٖڈیوَس منٛز یُس بہٕ تۄہہِ بیٛاکھ ہوم ریمڈی ہاوٕ، سُہ ہیٚکِو تُہۍ روزانہٕ یوٗز کٔرِتھ۔ مِنٹَس 2 مِنٹَن مساج کرنہٕ پَتہٕ چھُ ہنا پیٛارُن۔ اَتھ چھُ دیُن 2-3 مِنٹَن ریسٹ، ییٖتِس کالَس یہِ جذب گژھِ۔ تَمہِ پَتہٕ چھُ اَصٕل پٲٹھۍ صابنہِ سۭتۍ اَتھٕ پٹھراوٕنۍ، بُتھ چھَلٕنۍ، کھۄر چھَلٕنۍ، ییٚتٮ۪ن ییٚتٮ۪ن تُہۍ یہِ استعمال کٔرِو۔ وٕچھتو تُہۍ، ماشاء اللہ۔ اَتھٕ کوٚر مےٚ صاف صابنہِ سۭتۍ۔ تُہۍ وٕچھِو سِکنہِ منٛز کۭژاہ فرق چھِ یِوان، سافٹ سِکِن چھِ گژھان، برایٹ چھِ گژھان، تہٕ بیٚیہِ چھِ گژھان یہِ دۄہ کھۄتہٕ دۄہ پَتہٕ سفید سِکِن۔ ییٚلہِ أسۍ رٮ۪تَس کھنٛڈَس کَرو استعمال حِساب سان، تہٕ پَتہٕ چھِ گژھان سِکِن بالکل صاف۔ یہِ چھَنہٕ پَتہٕ ہُمِکۍ پٲٹھۍ فیشلٕکۍ پٲٹھۍ 15 دۄہَن روزِ تہٕ پَتہٕ گژھِ بیٚیہِ پرٛابلِم۔ نہ، مٲنۍتو تُہۍ، یہِ ہوم ریمڈی چھِ اِنسان سٕنٛزِ سِکنہِ خٲطرٕ اَکہِ قٕسمُک دوا۔ یہِ چھِ بَنان کَم خرچَس پٮ۪ٹھ، بیٚیہِ چھِ سِمپٕل۔ گَرِ ییٚمہِ ساتہٕ اِنسان ویٚژھِ، تَمہِ ساتہٕ کَرِ یہِ استعمال۔ بیٚیہِ یوٗتاہ أسۍ یہِ استعمال کَرو مُسلسل، مطلب رٮ۪تَس منٛز ژورِ لَٹہِ کَرو اَمیُک مساج، دۄہ کھۄتہٕ دۄہ گژھِ سٲنۍ ژَم سفید، بیٚیہِ گژھِ چمکدار۔ وۄنۍ بَنہِ یہِ کرٛیٖم تِمَن خٲطرٕ یِمَن نہٕ سِکنہِ پٮ۪ٹھ دانہٕ وانہٕ آسَن کینٛہہ، تِم کٔرۍتَن وۄنۍ یہِ استعمال ژَمہِ پٮ۪ٹھ۔ وۄنۍ گوٚو، یِمَن بٕتھِس آسَن دانہٕ، تِم ہٮ۪کَن یہِ اَتھَن کھۄرَن پٮ۪ٹھ بالکل اَصٕل پٲٹھۍ استعمال کٔرِتھ۔ تہٕ دانہٕ جایہِ نہٕ چھُنہٕ یہِ کَرُن استعمال کینٛہہ، ییٚتٮ۪تھ دانہٕ آسَن، تِکیٛازِ یہِ چھُنہ اَڑِ سۭتۍ پھوہَر پھوہَر بَنان، تہٕ دانَن چھِ اَمہِ سۭتۍ پَتہٕ لَگان زیٖر زیٖر، تہٕ دانَن چھُ رَس نیران، تہٕ پَتہٕ چھِ گژھان سُہ ایلرجی ہِش۔ تہٕ وۄنۍ چھُ ییٚمہِ سۭتۍ کَرُن مساج بالکل اَصٕل۔ یِمَن سِکنہِ پٮ۪ٹھ دانہٕ چھِنہٕ کینٛہہ، تِم کَرَن بالکل اَصٕل پٲٹھۍ اَمیُک مساج۔ یہِ چھُ تیوٗتاہ مَتھُن، ژَمہِ پٮ۪ٹھ گژھِ باسُن تھوڑا اَمیُک لیپ چھُ بٕتھِس تہِ، اَتھَن تہِ تہٕ کھۄرَن تہِ۔ اَکھ کَتھ گٔیے مےٚ مٔشتٕے وَنٕنۍ زِ یَتھ منٛز چھُ یِوان صرف توٚملہٕ اوٹ استعمال کرنہٕ۔ کوٗشِش گژھِ کَرٕنۍ توٚملہٕ اوٹُے استعمال کرنَس۔ توٚملہٕ اوٹ چھَنہ پھوہَر پھوہَر آسان۔ وٕچھتو وۄنۍ، ییٚلہِ یہِ گوٚو نہ 90%، 95% خۄشِک، وۄنۍ چھِ اَمہِ طریٖقہٕ دیُن اَتھَس پھَش، ژَمہِ، بٕتھِس، اَتھَس یا کھۄرَن، تہٕ یِتھ کٔنۍ چھُ دیُن پھَش۔ تُہۍ وٕچھِو، یہِ لیپ تہِ چھُ وۄتھان تہٕ یہِ چھُ پانَس سۭتۍ سٲرٕے ڈیڈ سِکِن تہِ تُلان، تہٕ بیٚیہِ یُس مَل وَل سِکنہِ منٛز چھُ آسان جمع گوٚمُت، سُہ تہِ چھُ وۄتھان۔ یِمَن اوٚنٛگجَن ووٚنٛگجَن چھُ پوٗرٕ پٲٹھۍ دیُن پھَش، تہٕ تیٖتِس کالَس چھُ یہِ پرٛاسٮ۪س تھاوُن جٲری، ییٖتِس کالَس یہِ سورُے لیپ أسۍ تُلو یِمو اَتھو پٮ۪ٹھ یا کھۄرو پٮ۪ٹھ یا بٕتھِ پٮ۪ٹھٕ۔ وۄنۍ گوٚو، پھَش چھُ دیُن ہلکہٕ اَتھو سۭتۍ، زیادٕ رگڑاوُن چھُنہٕ کینٛہہ، تِکیٛازِ کٲنٛسہِ چھِ گژھان پَتہٕ رگڑ دِنہٕ سۭتۍ سِکنہِ ایلرجی۔ نَتہٕ یِم تہِ چیٖز اَتھ منٛز استعمال چھِ، یِمو منٛز ہیٚکہِ نہٕ کُنہِ تہِ سۭتۍ کٲنٛسہِ ایلرجی گٔژھِتھ کینٛہہ، نہ چھِ یِمَن کانٛہہ سایڈ اِفیکٹ۔ وۄنۍ گوٚو، اگر ژَمہِ پٮ۪ٹھ رگڑ رگڑ دِمو یِتھ کٔنۍ خٲلی اَتھٕ تہِ، ژَم چھِ وۄزلان، تَتھ نتیٖجَس پٮ۪ٹھ چھِ ہٮ۪کان کٲنٛسہِ پَتہٕ ایلرجی نیٖرِتھ۔ وۄنۍ وٕچھتو پوٗرٕ پٲٹھۍ یُتھُے مےٚ یہِ سورُے یہِ لیپ تُل اَتھ اَتھَس مساج سۭتۍ، تہٕ اَمہِ پَتہٕ چھَلو وۄنۍ اَتھٕ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ، وۄنۍ پٹھرو مےٚ اَتھٕ، ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھِو اَتھَس منٛز کۭژاہ چھِ اَتھ سِکنہِ آمٕژ فرق۔ تہٕ اَمہِ پَتہٕ چھِ ٹاولہِ سۭتۍ کَرُن اَتھٕ صاف۔ تہٕ اَمے ساتہٕ ییٖژاہ فرق چھِ باسان، اَمہِ کھۄتہٕ زیادٕ فرق چھِ باسان پَتہٕ گٲنٛٹہٕ، 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ۔ وۄنۍ بَناوو أسۍ بیٛاکھ ہوم ریمڈی۔ یہِ چھِ بالکل آسان تہٕ سِمپٕل۔ یَتھ منٛز چھُ ترٛاوُن زامُت دۄد 1 چمچہٕ یا 2 چمچہٕ، تۄہہِ یوٗتاہ بَناوُن آسہِ، پنٛنہِ حِساب ہیٚکِو تُہۍ بَنٲیِتھ۔ بیٚیہِ چھُ ترٛاوُن یَتھ منٛز ماچھ چمچہٕ اَکھ، یہِ ہیٚکہِ پرٛٮ۪تھ کانٛہہ مٔتھِتھ، چاہے تٔمِس دانہٕ ٲسۍتَن، چاہے نارمل سِکِن ٲسۍتَن۔ اَمہِ سۭتۍ چھِ سٲنۍ ژَم روزان بالکل سافٹ، تِژھ یِژھ دۄدٕ شُرِس چھِ آسان، تہٕ اَمہِ سۭتۍ تہِ چھِ دۄہ کھۄتہٕ دۄہ گژھان یہِ پَتہٕ یہِ سِکِن برایٹ، دۄہ کھۄتہٕ دۄہ صاف روزان، تہٕ بیٚیہِ چھِ بالکل سافٹ گژھان اَمہِ سۭتۍ ژَم۔ تُہۍ ییٚلہِ استعمال کٔرِو تہٕ تَمہِ پَتہٕ باسہِ تۄہہِ، تُہۍ دیٖزیو پَنُن فیٖڈبیک ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز۔ یہِ ماچھ چمچہٕ تہٕ زامُت دۄد چھُ پوٗرٕ اَصٕل پٲٹھۍ رَلاوُن، تہٕ اَمہِ پَتہٕ چھُ ترٛاوُن اَتھ تہِ کافی چمچہٕ اَکھ، تہٕ اَمہِ پَتہٕ چھُ یہِ پوٗرٕ اَصٕل پٲٹھۍ رَلاوُن، تہٕ اَمہِ پَتہٕ چھُ اَمیُک ہلکہٕ ہلکہٕ مساج دیُن۔ وۄنۍ گوٚو، اگر تۄہہِ گۄڈٕنِچ ریمڈی آسہِ یوٗز کٔرمٕژ صُبحٲے، شامَن ہیٚکِو تُہۍ پَتہٕ یہِ کٔرِتھ یوٗز۔ اَکے ساتہٕ گژھن نہٕ دۄنوَے کَرٕنۍ استعمال کینٛہہ، تِکیٛازِ ژَمہِ چھِ زیادٕ رَگڑ لَگنہٕ سۭتۍ یا زیادٕ زیادٕ مساج، اگر حدٕ کھۄتہٕ زیادٕ مساج گژھِ ژَمہِ، قُدرتی گژھِ ژَم وۄزٕج۔ پٔتمہِ ؤری ٲس مےٚ تۄہہِ سۭتۍ اَکھ ہوم ریمِڈی کٔرمٕژ شِیر، تَتھ منٛز اوس مےٚ دَنٛدَن ہُنٛد تہِ ہوومُت تۄہہِ، تہٕ بیٚیہِ اوس مےٚ تۄہہِ سِکنہِ ہُنٛد تہِ ووٚنمُت۔ پَتہٕ ووٚن کٔمۍ تام أکۍ وِورَن مےٚ، کُس تام اَکھ بٔچی ٲس، تٔمۍ ووٚن، مےٚ درٛاے اَمہِ سۭتۍ ایٚلرجی۔ وٕچھ سا، یِمو چیٖزو سۭتۍ ہیٚکہِ نہٕ گۄڈٕنٮ۪تھ ایٚلرجی نیٖرتھٕے۔ وۄنۍ گوٚو، یِمَن ہُنٛد اِستعمال گژھِ اِنسانَس تَگُن کَرُن۔ یعنی کہِ اگر أسۍ خٲلی اَتھَس تہِ بیٚکہِ اَتھٕ سۭتۍ دِمو ژَمہِ پھَش، کُنہِ جایہِ دِمو، بٕتھِس دِمو پھَش، کھۄرَن دِمو پھَش ہَنا زیادٕ، یا ٹاولہِ سۭتۍ چھِ أڑۍ واریاہ زیادٕ پھَش دِوان بٕتھِس، پَتہٕ چھِ تِمَن نیران ایٚلرجی، تِمَن چھِ بٕتھِس واتان ژَمہِ زَرٮ۪ر۔ کٲنٛسہِ چھِ آسان سینزِٹِو سِکِن، تٔمِس چھِنہٕ بِلکُلٕے زیادٕ مساج بَنان دیُن۔ تِتھٮ۪ن نفرَن پَزِ، تِژھن بٔچِیَن یا ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن پَزِ ہلکہٕ ہلکہٕ مساج دیُن۔ وٕچھتو، ییٚمیُک مساج ییٚلہِ مےٚ دیُت، مےٚ دیُت وۄنۍ دٔچھنِس اَتھَس تہِ۔ وٕچھتو تُہۍ، مَتھان مَتھٲنی چھِ باسان یہِ سِکنہِ منٛز کۭژاہ شاین دِژ أمۍ۔ یہِ تہِ چھُ کَرُن مِنٹَس دۄن ترٛٮ۪ن جذٕب، یہِ تہِ گژھِ خۄشِک گژھُن۔ ییٚلہِ یہِ ہۄکھِ تہٕ پَتہٕ چھِ سِمپٕلی صابنہِ سۭتۍ اَتھٕ پَٹھراوٕنۍ تہٕ اَتھ تہِ چھُ ہلکہٕ مساج یہِ آسان دیُن۔ تہٕ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، یُس مےٚ گۄڈٕنِچ ریمِڈی ہٲو تۄہہِ، سُہ چھُ تِمن یِمن نہٕ دانہٕ آسن کینٛہہ، زیادٕ کھۄتہٕ زیادٕ ہفتس منٛز دۄیہِ لٹہِ استعمال کرُن۔ یِمن دانہٕ آسن، تِم کٔرۍتن ہفتس منٛز اکہِ لٹہِ استعمال۔ تہٕ پتہٕ ییٚلہِ تۄہہِ سِکِن گژھِ صاف، پتہٕ ہیٚکِو تُہۍ ہفتس منٛز اکے لٹہِ تہِ سُہ استعمال کٔرِتھ۔ یِمن نارمل سِکِن چھِ، تِمن پیٚیہِ نہٕ پتہٕ بار بار ضروٗرت کرنٕچ کینٛہہ، اکہِ پھِرِ ہفتس منٛز گوٚو کٲفی۔ اَمہِ مَل وَل تُلنہٕ موٗجوٗب یہِ سَن بٔرٕن چھُ آسان گوٚمُت، ڈیڈ سِکِن چھِ جمع آسان گٔمٕژ، یہِ چھُ تَتھ پوٗرٕ پٲٹھۍ صاف کَران۔ وۄنۍ وٕچھتو تُہۍ، 1-2 مِنَٹ گٔے تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھٕ پۄٹھراوٕنۍ۔ پوٗرٕ پٲٹھۍ گوٚو نا یہِ اَتھَن منٛز جذٕب اَتھ ژَمہِ منٛز، تہٕ وۄنۍ چھَلہٕ بہٕ صابنہِ سۭتۍ اَتھٕ تہٕ اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ میٛٲنۍ اَتھٕ کِتھۍ صاف آسَن گٔمٕتۍ۔ اَمہِ علاوٕ پَزِ آز کَل یِمَن سانٮ۪ن لۄکچَن لۄکچَن کورٮ۪ن اوم دۄد چیوٚن، تَتھ منٛز ترٛاوُن لیٚدرِ رَژھ کھنٛڈ، لیٚدرِ دۄد چیوٚن۔ اَکھ گژھِ تِمَن أڈجَن تہِ طاقت، بیٚیہِ گژھِ سِکِن تہِ تَمہِ سۭتۍ تہِ برایٹ، صحت مند روزان۔ تہٕ ہوم میڈ جوٗس ہن چیٚیہِ یا مٮ۪وٕ ہن کھیٚیہِ سیوٚدُے، تہٕ جان اَصٕل ڈایٹ کھٮ۪نہٕ سۭتۍ تہِ چھِ اِنسان سٕنٛز ژَم صحت مند روزان۔ یِمَن زَن بٕتھِس چھِ دانہٕ وانہٕ نیران، تِمَن چھِ آسان کُنہِ ساتہٕ خوٗنَس منٛز کینٛہہ پرٛابلِم وابلِم۔ برٛونٛہہ کالہِ ٲسۍ چٮ۪وان میٛٲنِس لۄکچارَس منٛز اَکثر لۄکچہِ لۄکچہِ بٔچی صافی، نَتہٕ ٲسۍ چٮ۪وان خوٗنہِ صفا۔ تہٕ یہِ چھُ آیُرویدِک، اَتھ اوس یِہوٚے ناو خوٗنہِ صفا تہٕ صافی۔ تہٕ اَکثر آسہٕ اَن پَڑھ ماجہِ اَنان کورٮ۪ن پنٛنٮ۪ن خٲطرٕ یہِ ٹیٖن ایج منٛز، تِکیٛازِ تِمَن ٲسۍ تِم بٕتھِس آسان تِم دانہٕ درٛامٕتۍ، تِم پھٮ۪پھر ہی درٛامٕتۍ۔ حالانکہِ تِم چھِ کَمسٕے ٹایمَس روزان، پَتہٕ چھِ تِم آٹومیٹِکٔلی ٹھیٖک گژھان۔ تَتھ چھِ وَنان یاوَن مُرِ، تَتھ چھُنہٕ گژھان اَمہِ انگریٖزۍ دَوا یا کُنہِ دَوا سۭتۍ خاص فرق کینٛہہ۔ تٔمۍ گژھِ تھاوُن خیال۔ تہٕ وۄنۍ چھِ کٲنٛسہِ آسان دانہٕ وانہٕ، تٔمِس چھِ کینٛہہ پرٛابلِم آسان، خوٗنَس منٛز اِنفٮ۪کشَن یا بدل بدل کینٛہہ پرٛابلِم چھِ آسان، تُہُنٛد گژھِ نہٕ تَتٮ۪تھ سِکنہِ کَرُن علاج، تُہُنٛد گژھِ تَتٮ۪تھ وٕچھناوُن مٔزیٖد ما چھِ کینٛہہ پرٛابلِم۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، وۄنۍ ییٚلہِ مےٚ دۄنوَے اَتھٕ پۄٹھرٲے صابنہِ سۭتۍ، وٕچھتو تُہۍ سِکنہِ منٛز کۭژاہ فرق آیہِ۔ تُہۍ ییٚلہِ یہِ یوٗز کٔرِو، تۄہہِ لَگہِ پانَے پَتہ، چوٗنٛکہِ مےٚ آسہٕ واریاہ ماجہِ بیٚنہِ کورِ میسیج کَران، فرمٲیش دِوان، اَسہِ سۭتۍ کٔرۍتو یہِ ہوم ریمِڈی شِیر۔ تہٕ اس لیے کٔر مےٚ آز کوٗشِش۔ مےٚ چھِ وۄمید تۄہہِ گژھِ یہِ ویٖڈیو ٹارِ، تُہۍ کٔرِو پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ شِیر، تاکہِ آیندٕ کَرٕ بہٕ تۄہہِ سۭتۍ مٔزیٖد تہِ کینٛہہ ہوم ریمِڈی شِیر، یِمو سۭتۍ تۄہہِ کٲفی فٲیدٕ واتہِ۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔